نیٖرِو جلدی۔ روٗد چھُ واریاہ پٮ۪وان۔ تیٚلہِ ٹھیٖک ہے۔ ژٕ وٕچھ پَلو۔ یہِ ترٛاوِ تَلہٕ اَتھ، أتھۍ کھسان میٚژ یہِ ہٮ۪تھ۔ ہاں، 33 کُلۍ چھِ۔ آ، یہِ چھُ بوٚڑ کوٚر نیران۔ وٕچھ، بیٚیہِ موٚٹ اَصٕل۔ واریاہ ٹھنڈی چھِ، ژھٔٹۍ کۭژاہ چھِ۔ آ، بیٚیہِ وولُن روٗد، پَکھ جلدی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ ییٚمہِ دۄہ أسۍ گرٛیٖن ہاوُس ٲسۍ بَنٲومٕتۍ، واریاہ ویٖوٲرسو اوس ووٚنمُت، یِم پھٕٹن شیٖنہٕ سۭتۍ، یِمَن منٛز کیٛاہ بیول ہیٚکِو تُہۍ ترٛٲوِتھ، یہِ گژھِ سورُے نۄقصان۔ آز ہاوٕ بہٕ تِمَن ویٖوٲرسَن اَسہِ کیٛاہ کیٛاہ چھِ آز گرٛیٖن ہاوسَس منٛز، تِم گرٛیٖن ہاوُس ما پھٕٹۍ۔ أتھۍ وارِ منٛز آے أسۍ بیٚیہِ، اَتہِ چھِ اَسہِ کُلۍ کَڑٕنۍ، تِم چھِ اَسہِ بیٚکِس وارِ منٛز لاگٕنۍ۔ اَدٕ کیٛاہ، چھُ خوف، یِم چھِنہ یَلَے، وُنہِ تہِ کوٚر نہٕ اَسہِ ڈَکھنہٕ اَتھ۔ آ، بالٹیٖن نیوٗ اَسہِ کھٲلِتھ۔ وۄنۍ ترٛاوو أسۍ یِمَن کُلٮ۪ن یہِ، کُلۍ چھِ کَڑٕنۍ۔ یَپٲرۍ کِنۍ چھِ یِم ٲلوٕ، یِمَن چھُ ژوٗر تہِ کوٚرمُت۔ شِملہ مَرژٕوانٛگَن چھِ اَسہِ لاگٕنۍ۔ یِمنٕے ترٛاوو آبہٕ جگ زٕ ترٛےٚ، یِم نٔرمَن، زٔمیٖن نٔرمٕے یِمَن، پَتہٕ شیرو یِم کٔڑِتھ، شیرو أسۍ دوٚیمہِ وارِ منٛز لَگٲیِتھ یِم۔ کُس کُس فصل لاگو أسۍ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَپٲرۍ ترٛاو، یَپٲرۍ، یَپٲرۍ ترٛاو، یَپٲرۍ بَڑٮ۪ن۔ بٔڑۍ بٔڑۍ کَڑو نا، یِمَے شیرو لٲگِتھ۔ ترٛاو ژٕ ییٚمہِ سایڈٕ، چھِ تھوڑا دٔرۍ۔ ترٛاو ژٕ ییٚمہِ سایڈٕ۔ یا لَگہِ سورُے چَمنہٕ، چھَنَے؟ سٲری لاگَن، یِم شیرو سٲری لٲگِتھ۔ ترٛاو ییٚمہِ سایڈٕ یَپٲرۍ، یَپٲرۍ ترٛاو۔ اَکھ چھِ ییٚمہِ جایہِ، بیٚیہِ چھِ ییٚمہِ جایہِ۔ لۄکُٹ لۄکُٹ روزِ ییٚتھۍ منٛز، بوٚڑ بوٚڑ کَڑو تہٕ شیرو لٲگِتھ۔ روزِ بَے مےٚ اَمہِ سایڈٕ۔ یِمَن ما چھِ گنٛڈ کَرُن، یِم چھِ یِتھَے پٲٹھۍ نِنۍ۔ آب تھاوو یوکُن۔ کَڑ ژٕ۔ بسم اللہ کٔرِتھ۔ آ، یہِ چھُ بوٚڑ کوٚر نیران۔ وٕچھ، بیٚیہِ موٚٹ اَصٕل۔ کیٛاہ گوٚو، یہِ چھُ بوٚڑ۔ یِم چھِ شملہٕ کُلۍ، یِم چھِ یِوان اَکھ اَکھ لاگنہٕ یا زٕ زٕ۔ درٛاے نہٕ موٗلو اَصٕل۔ آب ترٛٲوِتھ درٛاے یِم اَصٕل پٲٹھۍ موٗلو۔ تھاو پَتھر، پَتہٕ تھاوو یَتھ منٛز ٹَپَس منٛز۔ بٔڑۍ بٔڑۍ یہِ کَڑوس۔ آیہِ سٮ۪ٹھاہ۔ یِم چھِنہ موٚٹۍ موٚٹۍ کیٚنٛہہ۔ ییٚلہِ باسان تیٚلہِ کھسَس پَتہٕ جلدی کٔڑِتھ، تِمن گژھن روزٕنۍ۔ نہ، مطلب پَکناو بالٹیٖن، وۄنۍ ترٛاوو ہۄتھ۔ اَن ژٕ وَلہٕ یہِ، اَن ژٕ ٹَب، بہٕ پَکناو بالٹیٖن آبہٕ دار۔ یِم چھِ لٲر کُلۍ زٕ قٕسٕم۔ یِم چھا پٔتھٕرۍ؟ یِم چھِ پٔتھٕرۍ تہٕ یِم چھِ ڈَکھدار۔ پٔتھٕرۍ لٲر تُلو تہٕ شیرو لٲگِتھ۔ یِم ما لَگَن سٲری؟ یِم چھِ اَسہِ سٲری پانسٕے لاگٕنۍ۔ زٔمیٖن تھوٚمُت شیٖرِتھ۔ ترٛاو ژٕ آب۔ بٔڑۍ بٔڑۍ کَڑو نہ، اگر لۄکُٹ آسہِ، تَتھ لَگَن دۄہ زٕ، سُہ شیرو پَتہٕ بیٚکِس جایہِ لٲگِتھ۔ کَڑ ژٕ یِم۔ ترٛاوُکھ ژٕ آب، یِم تہِ شیرو کٔڑِتھ، أتۍ نِمو یِم تہِ کٔڑِتھ۔ کٕم؟ آ، پھیرن جلدی۔ اَوا، نا۔ کِژھ کٲنٛچ گٔے؟ لوٗکھ لاگان چھِ وۄنۍ۔ یہِ ترٛاوِ تَلہٕ اَتھ، أتھۍ کھسان میٚژ یہِ ہٮ۪تھ۔ اَن تہِ ہورٕ، ہورٕ تھاوو سیوٚد سیوٚد ہۄتھ منٛز۔ کَتھ منٛز؟ ٹَپَس منٛز ہا؟ تھاے رَٹ۔ یہِ اَتھَس میٚژ۔ تھاے ژٕ سیوٚد ٹَپَس منٛز یورٕ کیٛاہ۔ ییٚمہِ سایڈٕ تھاو، ییٚمہِ سایڈٕ۔ کَڑ ژٕ وارٕ أتھۍ منٛز تھاو۔ اکھ روٚد لاو پیٚیہِ، تُہۍ وٕچھِو، مگر أسۍ گٔے نہٕ وۄنۍ لٲر کُلۍ تہِ بیٚیہِ شملہ مرژٕوانٛگن کٔڑِتھ۔ وۄنۍ چھِ یِم لاگٕنۍ، تُہۍ وٕچھِو ژھٹھ چھِ۔ وۄنۍ کیٛاہ کرو، اگر کٔڑِتھ روزن یِم تہٕ تہِ تہِ گژھِ مُشکِل، بہتر چھِ یِم لٲگِتھ شیرٕنۍ زٔمیٖنَس منٛز، مگر رُدٕ پھِرِ تہِ چھِ پٮ۪وان۔ أکیٛاہ زٔمیٖن چھِ أدٕر گٔمٕژ۔ بہٕ شیرو منٛز لٲگِتھ۔ مگر یورٕ چھِ واریاہ ٹھنڈی۔ چھِ ژھٹھ کۭژاہ چھِ۔ آ، بیٚیہِ وولُن روٗد، پَکھ جلدی۔ وَنے، وَنے۔ وۄنۍ آیہِ أسۍ بیٚکِس وارِ منٛز تہٕ ییٚتہِ شیرو یِم کُلۍ لٲگِتھ۔ ییٚتہِ چھِ اَسہِ زٔمیٖن تھٲومٕژ شیٖرِتھ۔ یورٕ چھُ روٗد تہِ پٮ۪وان، کَمی کَمی چھُ پٮ۪وان۔ مےٚ باسان زیادٕ تہِ ما ہیٚکہِ وٲلِتھ۔ تَوَے أنۍ اَسہِ کَمی کَمی کُلۍ کٔڑِتھ، یِم زٕ شیرو لٲگِتھ تہٕ تَمہِ پَتہٕ کھسو گَرٕ۔ زیادٕ تہِ گژھِ نہٕ روٗد پیوٚن کینٛہہ، تیٚلہِ چھِ پَتہٕ بٮ۪مار گژھان روٗدٕ سۭتۍ۔ یِم چھِ اَسہِ لۄکٕٹۍ لۄکٕٹۍ چَمنہٕ بَنٲومٕتۍ یَپٲرۍ۔ اَتھ لاگو وانٛگَن کُلۍ، شِملہ مَرژٕوانٛگَن لاگو، بیٚیہِ چھِ لاگٕنۍ اَسہِ پٔتھٕر لٲر۔ یِم تہِ کِتھ پٲٹھۍ لاگو أسۍ؟ تۄہہِ لَگیو برٛونٛہہ کُن پَتہ، ییٚلہِ تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو۔ یَتھ دۄشنہِ سایڈٕ چھِ اَسہِ مۄکلٲمٕژ سٲرسٕے مُجہِ بیول ترٛٲیِتھ، کھوورِ سایڈٕ چھِ اَسہِ کُلۍ لاگٕنۍ۔ لٲگِو تُہۍ، بہٕ اَنہٕ وۄنۍ۔ بہٕ اَنہٕ نا ٹَپ أتی۔ اَتہِ لَگے دوٗر أمۍ نِش۔ لَگے أتھۍ یورٕ کُن۔ لٲگِو تٔنۍ تٔنۍ لٲگِو۔ لَگے أتھۍ سۭتی پانَس ما۔ یِم چھِ پٔتھٕرۍ، یِم گژھن تٔنۍ آسٕنۍ۔ یَکوَٹَے دۄنوَے۔ بیٛاکھ لَگاوو ییٚتَتھ، ہاں؟ یِمَن چھِ واریاہ تٔنۍ، یہِ وٕچھ۔ ہَٹ بیٚیہِ زٕ، یِم زٕ۔ خۄدایا، برکت کٔرِتھ۔ یِہٕنٛدۍ قٕسمت آسہِ، تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ لَگاے لٲنۍ لٲنۍ، لَگٲے زٕ زٕ، نیٖژُک۔ آ، یِتھَے پٲٹھۍ لَگا لٲن أسۍ ہور تامَتھ۔ تھوڑا لَگا بۄن کُن اَکھ مِنٹ۔ اوکُن أمِس سیٚزر لَگا بۄن کُن پَہَن۔ آ، أتی لاگ أتی۔ أمِس سیٚزر لَگا۔ ہاں۔ تُل ٹَپ اوکُن۔ وَلَے۔ زٕ زٕ، زٕ زٕ کُلۍ لٲگِو، دوٗر دوٗر لٲگِو مگر۔ رَٹ سا۔ نہ، أسۍ ہا ترٛاوو نہٕ آز یِمَن سَگ کینٛہہ، اگر روٗد پیوٚو گوٚو ٹھیٖک، اگر نہٕ تیٚلہِ ترٛاووکھ صُبحٲے پَتہٕ یِمو۔ مےٚ دوٚپُکھ، ژٕ دِ ژٕ اَسہِ یُکُن یُکُن لٲر کُلۍ، أسۍ لاگو پانَے۔ یِم چھِ لاگان یِم زٕ۔ پَتہ۔ رَٹ سا۔ ژٕ گژھِ ما لٲر کُل؟ رُکہِ۔ ہاں۔ یِم چھِ پٔتھٕرۍ لٲر، یِم چھِ پٮ۪وان تٔنۍ تٔنۍ لاگٕنۍ۔ ییٖتیٛاہ یِم تٔنۍ آسَن، تیوٗتاہ چھُ یِمَن فصل وۄتھان۔ مگر یورٕ چھِ ٹھنڈی تہِ واریاہ، رُدٕ پھیرِ تہِ چھِ پٮ۪وان، پَلو تہِ لٔگۍ أدٕرۍ گژھنہِ۔ وۄنۍ چھِ معموٗلی بیٚیہِ کٲم، یہِ شیرو مۄکلٲیِتھ، تَمہِ پَتہٕ گژھو گَرٕ۔ اگر دوٚرُے کوٚرُن، تیٚلہِ بیٚہمو ییٚتی۔ لٲر کُلۍ مۄکلٲے اَسہِ لٲگِتھ، وۄنۍ چھِ یَپٲرۍ کِنۍ شِملہ مَرژٕوانٛگَن لاگٕنۍ۔ یِم لاگو ترٛےٚ ترٛےٚ کُلۍ، یِم دِمہٕ بہٕ مۄمَس کٔڑِتھ، یہِ لاگہِ۔ أسۍ ٲسۍ زی زی کُلۍ لاگان، دوٚپُکھ، یِہُس لاگو ترٛےٚ ترٛےٚ کُلۍ، بیٚیہِ گژھن یِم تٔنۍ آسٕنۍ۔ ییٖتیٛاہ یِم تٔنۍ آسَن، تیوٗتاہ چھُ یِمَن فصل وۄتھان۔ بہٕ ہاومو تۄہہِ اَسہِ کۭتیٛاہ تٔنۍ چھِ یِم لٲگمٕتۍ، واریاہ زیادٕ۔ وٕچھِو، گیپ کۭژاہ چھِ یِمَن منٛز۔ أکِس أکِس چَمنَس منٛز چھِ ٲٹھ ٲٹھ، نَو نَو، باقٕے چھِ سٲری تٔنۍ یِم لٲگمٕتۍ۔ یوٗتاہ توٚن آسہِ، تیوٗتاہ چھُ فصل تہِ وۄتھان اَصٕل۔ ترٛےٚ ترٛےٚ کُلۍ چھِ۔ کُلِس سیوٚد لاگ کُل۔ دٔچھُن کُنُے تھوڑا، دٔچھُن کُنُے۔ دٔچھُن کُن گوٚو۔ أتی۔ یورٕ آسہِ تھاوان نیٚمیُک نظر۔ أمِس آسہِ نظرٕے ۂج آسان۔ أچھ نظرے۔ أمِس سیٚزر آسہِ والان۔ بہٕ چھَس زامٕژ حٲجی۔ لٲن آسہِ رَٹان سیوٚد، حٔج مہٕ کر کینٛہہ۔ یہِ چھُنہ سیوٚد۔ ہا۔ رَٹ، رَٹ، یہِ چھِ ترٛےٚ۔ تُل ژٕ تھوٚد نہ۔ یَتھ وولُن روٗد، کر جل، کر جل۔ پَرُس تہِ لٲگۍ اَسہِ مَرژٕوانٛگَن کُلۍ یَپٲرۍ، تَمہِ دۄہ تہِ اوس روٗد۔ آز لٲگۍ اَسہِ شِملہ مَرژٕوانٛگَن تہٕ بیٚیہِ لٲگۍ یِم پٔتھٕرۍ لٲر یَپٲرۍ کِنۍ۔ آز وولُن بیٚیہِ روٗد، أڑۍ ٲسۍ روٗدۍ لاگنَے یَپٲرۍ۔ وۄنۍ نیرو أسۍ گَرٕ تہٕ یِمو صُبحَس بیٚیہِ۔ شیرو صُبحَس لٔگۍ اَتھٕ وَتھٕ پٔٹھراوٕ، تُہۍ وٕچھِو اَتھَن کیٛاہ گوٚو روٗدٕ سۭتۍ، رَبہِ سۭتۍ۔ تہٕ وۄنۍ نیرو أسۍ گَرٕ، ییٖتیٛاہ ہَنا لٲگۍ اَسہِ۔ ہُپٲرۍ لَگنَس بیٚیہِ 10-20 کُلۍ، تَتہِ چھِ وُنہِ تہٕ تِم تہِ لاگَن یَتھ، مۄکلاوو پَتہٕ یِم، یِم چھِ پٔتھٕرۍ لٲر۔ روٗد حظ چھُ اَصٕل پٮ۪وان، یہِ چھِنہٕ، یہِ چھُنہ پھرٛس، یَپٲرۍ چھِنہٕ باسان کہِ وٕچھ ہورٕ کَپٲرۍ چھُ ڈوٗرِس منٛز روٗد پٮ۪وان۔ ہۄ یہِ چھِ ٹھوٚپٕلۍ کھَسان روٗدَس۔ چھُکھ نہ موسم کیٛاہ چھُ؟ وَلہٕ یِیِو وے مَما، پَلو ہا گژھنو پَتہٕ أدٕرۍ۔ وَلہٕ بہٕ پَکہٕ مو۔ وَلہٕ وَلہٕ، روٗد حظ چھُ اَصٕل پٮ۪وان۔ کر جلدی۔ روٗد چھُ واریاہ پٮ۪وان۔ تیٚلہِ ٹھیٖک ہے۔ ژٕ وٕچھ پَلو گٔے أدٕرۍ، ہا ہا۔ اَسہِ کیٛاہ مَرژٕوانٛگَن کُلِس سۭتۍ دۄہَے آسان روٗد۔ ییٚلہِ أسۍ لاگان تیٚلہِ پٮ۪وان روٗد۔ اوہ ہو ہو۔ تۭر کھٔژ۔ تُل ٹھیٖک، تُل ٹھیٖک۔ مےٚ چھِ چَپٕلۍ لٲگِتھ، مےٚ گژھِ رٕس۔ ژٕ وٕچھ، اوہ اوہ۔ خدایا۔ چلو، أزیُک ویٖڈیو اگر میانہِ ویٖوَرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، بہٕ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ وٕچھِو تُہۍ، اَسہِ کیٛاہ گٔے آز وارِ منٛز روٗدٕ سۭتۍ حالت۔ روٗد کوٗتاہ چھُ پٮ۪وان۔ اوہ، اوہ، اَتھ چھِ وَنان زٔمیٖندٲری کَرٕنۍ۔ میٛٲنۍ بیٚنہِ وٲژ برونٛٹھ ہور، بہٕ چھَس وٕنہِ ییٚتی، مےٚ چھِ مگر چَپٕنۍ لٲگِتھ۔ رٕژ چھِ یورٕ۔ اوہ، اوہ۔